غریٖبِ بغداد، غریٖبِ بغداد۔ مےٚ گوٚو بے داد، یاد آم غریٖبِ بغداد۔ ہاے واے۔ مےٚ گوٚو بے داد، یاد آم غریٖبِ بغداد۔ گاوٕ ظُلمس بس بغدادس۔ منٛز بغداد۔ تُہۍ مہٕ ؤنِو۔ گاوٕ ظُلمس بس منٛز بغداد۔ تِژھ کٔرٕکھ امام موسیٰ بٔرۍ حالو۔ وبالو۔ گٔیَس زندگی۔ کیٛازِ گٔیَس؟ وُنہِ ٲسِو تُہۍ بوزان، 14 ؤری زنجیٖرٕ۔ ادٕ اوس پنٕنۍ زنجیٖرٕ سوٚمبران، ادٕ اوس پنٕنۍ زنجیٖرٕ سوٚمبران۔ ٹھر دِوان۔ تِمن۔ لرے۔ بے کس بنو بہٕ پھیرٕ۔ ادٕ اوس پنٕنۍ زنجیٖرٕ سوٚمبران، ادٕ اوس پنٕنۍ زنجیٖرٕ سوٚمبران۔ بے کس بنو بہٕ پھیرٕ۔ سٲری رٔٹِو، یاد رٔٹِو۔ دپان محبو مظلوٗم پانو، ادٕ اوس پنٕنۍ زنجیٖر۔ بے کس بنو بہٕ پتہٕ کوٚر أمۍ کٲنۍ پانس کلمہٕ، ییٚلہِ نہٕ تھوٚد تہِ اوس ہٮ۪کان ؤتھِتھ۔ مگر ییٚلہِ پتہٕ گٔیہِ ہارونس خبر، پتہٕ کیٛاہ ووٚننکھ؟ نسا، تُہۍ کٔرِو شہرس پارے، ترٛٲیوُن سا بغداد کِس کٔدلس پٮ۪ٹھ۔ تہٕ یہِ ہسا موٗد پانے، یِنہٕ سا کٲنٛسہِ ہٕنٛز گژھٮ۪کھ راے۔ امام رافضی موٗد پانے، یِنہٕ کٲنٛسہِ ہٕنٛز گژھٮ۪کھ راے۔ پتہٕ اوس پننِس جدس اِمام حسین سٕنٛدۍ پٲٹھۍ ترٛٮ۪ن دۄہَن ڈولہٕ۔ تِتھَے پٲٹھۍ، یِتھَے پٲٹھۍ أمِس تہِ آیہِ جناب فاطمہ زہرا سلام اللہ علیہا۔ یِتھ کٔنۍ سۄ میدانِ کربلاہَس منٛز وٲژ اَکہِ اَکہِ شہیٖدَن نِش، مگر کِتھ کٔنٮ۪تھ پننِس لولہٕ گوٚبرَس کِتھ کٔنٮ۪تھ ناد دِوان، یِمَن ترٛٮ۪ن مِصرَن دیٖزیوم ساتھ، فاطمہ زہرا تھایہِ تُہٕنٛدۍ دہان صحیح سلامت، تُہٕنٛدۍ خانہٕ تھایہِ آباد۔ دوٚپنَس پوٚترو ژٕ کر؟ رَتھ وَندَے حسین۔ حسین پوٚترو۔ دوٚپتم پوٚترو بہٕ کر۔ کِنہٕ یزدُن دربار زینبس۔ ہا پوٚترو، مےٚ چھُ آمُت سٮ۪ٹھاہ۔ ہٮ۪تھ گٔے وَنتم چون سر کام۔ بس یہِ صدا جناب زینب کبریٰ کِتھ کٔنٮ۪تھ وۄنۍ پنٕنۍ فریاد ونان، سۄ تہِ پننہِ دیدِ، سۄ تہِ پننہِ دیدِ، مےٚ کیٛاہ کیٛاہ گوٚو، اَسہِ کیٛاہ کوٚرُکھ، اَسہِ ژےٚ پتہٕ کیٛاہ کوٚرُکھ، اَسہِ مورُکھ کوفہٕ مسجد منٛز، کوٚرُکھ شہیٖد سون باب امیر المومنین۔ پتہٕ کیٛاہ کوٚرُکھ؟ پتہٕ دِتُکھ زہر امام حسنہِ مُجتبیٰ۔ پتہٕ کوٚر کوٗفین ہُنٛد سوال، تِمو کوٚر سوال، تِمو کٔڑِس مُلہٕ، کربلاہس منٛز مٲرۍ ہم سٲری۔ مگر کِتھ کٔنٮ۪تھ چھِ جناب زینب کبریٰ أمِس ونان، روٗد علی اصغر آبس۔ أچھ ہن وٹن۔ مرنہٕ وِزِ روزس أچھ۔ میٲنۍ دید، بہٕ تھٔچِس نا، وۄنۍ وٲژٕس بہٕ کربلا پٮ۪ٹھ حظ کوفہٕ، کوفہٕ پٮ۪ٹھ حظ وۄنۍ شام۔ کیٛاہ کوٚرہم؟ دوٚپنس دیدِ، وۄنۍ بہٕ سپُد کباب باین تہٕ گوٚبرن سر ژٹنہٕ۔ اوس یِہوٚے روزِ جمعہ۔ سپُد کباب باین تہٕ گوٚبرن سر ژٹنہٕ۔ اوس یِہوٚے روزِ جمعہ۔ سپُد کباب باین تہٕ گوٚبرن سر ژٹنہٕ۔ اوس یِہوٚے محمد اسحاق، محمد اسحاق۔ وۄنۍ کیٛاہ چھُ محمد اسحاق؟ 10 مِصرٕ پَر۔ زٕے ترٛےٚ مِصرٕ، مےٚ چھُ۔ بس ترٛےٚ مِصرٕ پَرٕ بہٕ فُل۔ ییٚمہِ ساتہٕ جناب سلام اللہ یِوان پٮ۪ٹھ دربارِ یزید واتنوو، مگر اَتہِ دیُت حُکُم یزید سٕنٛدِ عاشقہٕ، تٔمِس اوس ناو ہند، تٔمۍ ترٛاونٲے اہلِ بیت۔ مگر یزیدن مون، یزیدن دوٚپُکھ، فی امان اللہ، ترٛٲیِوکھ اہلِ بیت۔ ترٛٲیِو جناب زینب کبریٰ سلام اللہ، ترٛٲیِو بیمارِ کربلا امام سید سجاد۔ مگر ییٚمہِ ساتہٕ بہٕ کربلا مٔنٛزۍ نیر، مگر کم صدا دِژ جناب زینب کبریٰ سلام اللہ بٲیِس قبرِ پٮ۪ٹھ، بیٚیہِ حضرت عباس نہِ قبرِ پٮ۪ٹھ۔ مگر سٲری ہیٚزیو برزبان۔ وۄنۍ باز آیہِ ساے۔ کۄس وَنان؟ جناب زینب کبریٰ۔ وۄنۍ باز آیہِ ساے قبرِ منٛز۔ باے بہٕ وَنہٕ شامٕچ کٔشیٖرِ، شام۔ کم فریاد دِوان جناب زینب کبریٰ حسین سٕنٛدِس اَتھ ذٔریعس نِش، اَتھ قبرِ، بیٚیہِ حضرت عباس۔ وۄنۍ باز آیہِ ساے قبرِ منٛز۔ باے بہٕ وَنہٕ بہٕ ہٮ۪مہٕ ہا نہٕ ناو شامُک تَمہِ۔ ژَلہٕ ہا دوٗر ہٮ۪مہٕ ہا۔ بہٕ ہٮ۪مہٕ ہا نہٕ ناو شامُک تَمہِ۔ ژَلہٕ ہا دوٗر ہٮ۪مہٕ۔ یِم زٲیِر گژھان زیارتس، تِم چھِ وٕچھان جناب زینب کبریٰ کوٗتاہ مٔنزِل کوٚڑ کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام۔ کِتھ پٲٹھۍ کوٚڑُن؟ سٲری زٲیِر چھِ وٕچھان۔ کربلا۔